خواتین و حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی تُہنٛدِس خدمتس منٛز پیش۔ آز چھُس بہٕ تُہنٛدِ خٲطرٕ زٕ دٔلیٖلہٕ ہٮ۪تھ آمُت۔ یِم چھِ تِم زٕ دٔلیٖلہٕ یِم زن دۄن دٔپتن ہٕنٛزٕ گۄڈ کتھ چھِ۔ یعنی سۄ دٔلیٖل یۄسہٕ تمہِ وِزِ سپدے، ییٚمہِ وِزِ یِم زٕ دٔپِتۍ بارسس آیہِ یا تھنہٕ پیٚیہِ۔ یِم زٕ دٔپِتۍ، یِہٕنٛزٕ دٔلیٖلہٕ بہٕ تۄہہِ آز ونہو، یِم آسنو تۄہہِ واریاہ لٹہِ پننِس کلامس منٛز ورتاومژٕ، تِکیازِ یِم چھِ سٮ۪ٹھاہ مشہوٗر۔ اکھ چھِ تِم گورِ گٔے دۄد کٕنِتھ، تہٕ بیٛاکھ أکۍ ژٔٹ سوٚم تہٕ ساس گوٚو کۄلہِ۔ ییٚمہِ برٛونٛہہ زِ بہٕ وَنو تۄہہِ یِم زٕ دٔلیٖلہٕ، بہٕ چھُس تۄہہِ رِکویسٹ کران کہِ یِمن وٕنہِ میٲنۍ یہِ چینل سبسکرایب کرنے چھِ، تِم کرن میٲنۍ یہِ چینل سبسکرایب تہٕ بیٚیہِ کرن یہِ ویڈیو پننٮ۪ن یارن دوستن سۭتۍ شیئر۔ خواتین و حضرات، یِتھ پٲٹھۍ تۄہہِ پتہ چھِ زِ گامن ہٕنٛدۍ واریاہ لُکھ یِم زن دۄدُک کارٕبار کران چھِ، تِم چھِ پرٛٮ۪تھ دۄہ صُبحنس دۄد ہٮ۪تھ شہر وسان یا سرین کُن وسان تہٕ تَمہِ پتہٕ تَتہِ کٮ۪ن دُکاندارن یہِ دۄد ترٛاوان یا کالنین منٛز أژِتھ گرٕ پتہٕ گرٕ یہِ دۄدٕ ہن ترٛاوان۔ یِتھے پٲٹھۍ چھِ برٛونٛہہ کالہِ تہِ ٲسمٕتۍ گامچہِ زنانہٕ شہر وسان یا سرین کُن وسان تہٕ پتہٕ تَتہِ دۄد کٕنان۔ دَپان یِتھے پٲٹھۍ ٲس اکھ زنانہ اکھ، یۄس زن أکِس مخصوٗص جایہِ بِہِتھ أکِس محلس منٛز دۄدٕ ہن کٕنان ٲس۔ تہٕ اَمہِ محلٕکۍ سٲری لُکھ ٲسۍ أمِس نِش گژھان تہٕ پنُن دۄد ہٮ۪وان۔ أکِس گرس گوٚو اَکہِ دۄہ یہِ دۄد اَننَس منٛز تھوڑا ژیر پہن، تہٕ یِم درٛایہِ تھوڑا ژیٖرۍ یہِ دۄد ژھانٛڈنہٕ خٲطرٕ، مگر اَتہِ میٖجِکھ نہٕ یہِ دۄدٕ گوٗرۍ باے کِہیٖنۍ تہٕ سۄ ٲس دۄدٕ ہن کٕنِتھ درٛامٕژ۔ یۄس زن یہِ اَمہِ گرٕچ مٲلکِن ٲس، یہِ ٲس أمِس دۄدٕ گوٗرۍ بایہِ ژھانٛڈان سٲرسٕے محلس منٛز۔ تہٕ اَتی ؤژھ أکِس ہمسایہِ بایہِ، دوٚپنَس، "ژےٚ ما وٕچھتَن یہِ دۄدٕ گوٗرۍ باے؟" تٔمۍ ووٚننَس تورٕ، "تِم گورِ گٔے دۄد کٕنِتھ۔" یعنی سۄ دۄدٕ گوٗرۍ باے یۄس دۄد ٲس کٕنان، تٔمِس مۄکلیو دۄد، سۄ گٔے پَنُن گرٕ۔ تہٕ وۄنۍ ییٚمہِ ساتَن یِژھ کانٛہہ سُچویشن وۄتلان چھےٚ، ییٚمہِ وِزِ کانٛہہ کٲم غٲر وقتہٕ کرِ، تَمہِ وِزِ چھِ تٔمِس یِہوٚے دٔپِتھ یِوان استعمال کرنہٕ، یِہوٚے دٔپِتھ یِوان وننہٕ کہِ تِم گورِ گٔے دۄد کٕنِتھ۔ یا کانٛہہ نفر ژھانٛڈِ کانٛہہ سُہ چیٖز ییٚمیُک نہٕ موقعہٕ آسہِ، تہِ یِوان یِہوٚے کتھ وننہٕ کہِ تِم گورِ گٔے دۄد کٕنِتھ۔ بیٛاکھ دٔلیٖل یۄس زَن چھِ، سُہ چھُ أکۍ ژٔٹ سوٚم تہٕ ساس گوٚو کۄلہِ۔ دَپان، پَتھ کالہٕ چھِ کَتھ تام جایہِ واریاہ لُکھ اِکوَٹہٕ درٛامٕتۍ تہٕ تِمَن اوس یاترایہِ گژھُن۔ دَپان، ہَتہٕ بٔدۍ لُکھ درٛاے تہٕ یِمَن اوس پیدل سفر کَرُن۔ یِمَن سۭتۍ اوس اَکھ تیُتھ نفر تہِ یاترایہِ پٮ۪ٹھ درٛامُت، یُس سٮ۪ٹھاہ اِزا خور اوس، یعنی سُہ اوس ہنٛگہٕ تہٕ منٛگہٕ لُکن اِزا دِوان۔ اگر تُہۍ آز تہِ پننِس سماجس منٛز أنٛدۍ پٔکۍ نظر ترٛٲوِو، یِتھۍ لُکھ میلن تۄہہِ واریاہ۔ بہرحال، دَپان پانٛژن شٮ۪ن دۄہن سفر کٔرِتھ وٲتۍ یِم أکِس تِتھِس مُقامس پٮ۪ٹھ، ییٚتٮ۪ن یِمن بُتھِ دٔریاو آو تہٕ یِمن اوس وۄنۍ دٔریاوٕ اَپور ترُن۔ چوٗنٛکہِ تِمن دۄہن ٲسۍ نہٕ کٔدٕل یِتھ پٲٹھۍ آز کنکریٹ کٔدٕل چھِ، تِمن دۄہن ٲسۍ اکھ کوٗٹہِ ہن ترٛاوان اَپارِ یَپور تہٕ اَمی پیٚٹھۍ ٲسۍ اَپارِ یَپور تران۔ تہٕ اَتھ دٔریاوس تہِ اوس یُتھُے اکھ کٔدٕل، یَتھ زَن اکھ بوٚڑ اکھ کوٗٹاہ اَپارِ یَپور اوس آمُت ترٛاونہٕ تہٕ منٛز باگ ٲسۍ یَس تھم کٔرمٕتۍ۔ دَپان یُتھُے أمۍ شخصن یہِ وُچھ، وۄنۍ ہا چھُ اَسہِ اَپور تَرُن، یہِ نیٖتَن کُنی ٹِکھ تہٕ تٔرۍتَن اَپور۔ مگر اَپور تَران تَران یُتھُے یہِ سٮ۪منٛزَس ووت، یہِ دیٖتَن لَتہٕ زٕ ژور پانٛژھ أکِس تِتھِس کوٗٹِس، یُس اَتھ منٛز باگ تھم اوس۔ تہٕ یہِ تھم آو نٮ۪بر نیٖرِتھ تہٕ پانہٕ توٚر ٹِکی اَپور۔ ہُتہِ اوس آبُک بہاو زبردست، تہٕ یہِ یُس زَن یہِ تھمب اَتھ اوس، یہِ نیوٗ آبَن پانَس سۭتۍ۔ نتیٖجہٕ درٛاو، سورُے کٔدٕل پیوٚو پَتھر تہٕ اَتھ ہیوٚک نہٕ وۄنۍ کٕہٕنۍ اَپار یَپور تٔرِتھ۔ تِکیٛازِ اگر وۄنۍ کانٛہہ تَرِ ہے اَپار یَپور، سُہ پھٹہِ ہے۔ ہُہ چھُ اَپارِ کَنہِ وٕچھان تماشا، تہٕ یَپارِ چھِ یِم سٮ۪ٹھاہ پریشان لُکھ، سٲری لُکھ۔ یِم چھِ وۄنۍ کران مشورٕ، وۄنۍ کیٛاہ کرو؟ أڑۍ چھِ وَنان، وۄنۍ ہسا گژھو واپس، مگر عام لُکھ چھِنہٕ مانان واپس گژھُن کینٛہہ۔ یِم چھِ دَپان، نسا، أسۍ چھِ یاترایہِ درٛامٕتۍ، أسۍ گژھو۔ أتھۍ منٛز آیہِ زٕ ژور جوان، تِمو دوٚپ، أسۍ ہسا کرو کٲم، أسۍ ہسا کرو اکھ أکِس تھپھ، تہٕ أسۍ ہسا ترو اتھ دٔریاوس اپور۔ تہٕ ٲخرس گوٚو یِہوٚے فٲصلہٕ۔ تہٕ ٲخرس ؤتھۍ جوانِ رٲحِل کینٛہہ، تہٕ تِم ؤتھۍ برٛونٛہہ برٛونٛہہ، تہٕ تِمو کٔر اکھ أکِس سۭتۍ تھپھ، تہٕ پکان چھِ برٛونٛہہ برٛونٛہہ۔ تہٕ یِتھے پٲٹھۍ ؤتھۍ سٲری لُکھ آبس، تہٕ چھِ پکان اکھ أکِس سۭتۍ تھپھ کٔرِتھ برٛونٛہہ برٛونٛہہ۔ دپان، یُتھُے یِم سیٚمنٛزس وٲتۍ، اتہِ اوس آبُک بہاو زبردست۔ کٔمِس تام نفرس گٔیہِ سِلِپ، تہٕ چوٗنٛکہِ أمِس اوس دٔچھِنۍ کِنۍ أکِس تھپھ، کھووٕرۍ کِنۍ بیٚیِس تھپھ، أمِس لوٚگ درٛسہٕ تہٕ تِم تہِ پیٚیہِ، تہٕ تِمن سۭتۍ آیہِ سٲری لُکھ وارٕ وارٕ پتھر لاینہٕ تہٕ گٔیہِ آبس منٛز اِرٕ۔ دپان، ہتہٕ بٔدۍ لُکھ موٗدۍ۔ تمی ساتہٕ چھُ یہِ دٔپِتھ تھنہٕ پیوٚمُت، أکۍ ژٔٹ سوٚم تہٕ ساس گوٚو کۄلہِ۔ انشاءاللہ سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ دِیِو توٚتام اجازت۔ السلام علیکم۔